بسم اللہ الرحمن الرحیم بس گوس اوتر بہت اریگیشن ایمپلائیز فیڈریشن سربراہ مے ناو فاروق احمد خان یمیک بس سربراہ فیڈریشن بس گوس اوتر کمپلیکسس من راج باغ انجینئر کمپلیکسس من تو مے اخ مسلہ غریبن ہند کیجولن ہند تنخواہ ونخواہ تو یت من ست مے ترجمان اعلیٰ فاروق احمد ملک تہ بیس مے پن سروس کیس اس چیف انجینئرن یا ڈوڈس ورس تلمت یہ ہسا أم سند کیس یہ کرو حل اس پانے تمیک تھومت تت ہیڈ کلرک اخ یمس 15 ؤری گئی سی تھومت تت سی تھومت یہ بہ شکر گزار کران چیف انجینئر اریگیشن نریش کمار صبس یہ میون کیس تل بڑ ہمدردی تت تھون یہ بت تو یہ چلان اس مے سروس کریکشن یمو کرم یہ چلان سیکریٹ یہ سوزان امس دو نریش یہ کر سا فوری زبردست مے ہسا أم سند بڑ یہ ہسا سفری گومت أمس ہسا کلیر یہ یت مے پتمو افسر کرپٹ افسر تت کریکشن کرمز تمہ وز یہ جونیئر کلرک آرڈر یہ تت مز تہ ملوثے تو یہ تل نریش کمارن کیا گو کیا نو مے امیک پتم سابقہ چیف انجینئر تہ ونان اس ککرو صوب تم تہ ونو فاروق صوبس کیا مسئلہ مے وون نی امی سوچ بہت امس مبارکباد آنیسٹ چیف انجینئر 1.5 ؤری گو امس یہ سیکریٹ ویکریٹ کران یہ ون بہ ون ژوٹے اوتر رت بروٹ کور مے فون چیف انجینئرن تہ امس وونن یہ ہسا گو حل ژے ہسا ترنے 50-60 لچھ روپیہ ژے ہسا گو یہ مبارک چھ ژے کر بڑ نیاز تتت مے پن یونینک ڈسٹرکٹ پریزیڈنٹ ست بلال احمد خان شیراز احمد ڈگو یہ ہسا یہ فاروق احمد ملک واریاہ تمنی تھی وون تم وٹنس یہ مے چلو نیاز تہ کرو تو چون تہ آس کی ژے وونمت سہ تہ کرو یہ ام پتہ ژول یہ نیبر امیک مطلب گو امس مے آفر کرمز رۄپیس 2 لچھن ہز تم ترٲے نہٕ امس اکاؤنٹس یہ فیک یہ ہسا صحیح یہ آو اور امس وون چیف انجینئر کیسس کیا گو فاروق احمد کیا کور تہ ونو یہ تتہ دژ بدل ڈائریکشن امس ون گورمنٹن یہ گھس یہ حال وال کی بیٚیہِ لیکھُن ایکشن سری نگر سردار جی یس تمس وونن یورے لیکھسا یہ کر گورمنٹ أم سن سروس کیس اس لیے بہت میڈیا تھرو ونان میون کیس تمہ سات تہ صحیح بہت تمیک چیف انجینئر تم شاہ صٲبن سوزمت میڈیکل میڈیکل بورڈ اتھارٹی آسان اکس افسرس بڑس پولیس افسرس گومت سوزک میڈیکل بورڈس سہ کورک اگری بہ کوروس 15 ڈاکٹر بہ وروس مشین مز تمو تہ دژ یہ ہسا کلیر امس ایج یہ سکول سرٹیفکیٹ سو تہ کرک ویریفائی وجلنس ایجوکیشن دفترس تمہ سات تہ کور یمو کیس کیازِ بہ دیانتدار ٹریڈ یونین لیڈر مے کرمت غریبن ہز خطر کی مے پیدلی بہت ہر وز یمو ٹارگیٹ تمہ وز تہ یہ کلرک نتہ ونس بہ گورمنٹس کمشنرس ونان یہ کلیر کیس ون مے چلان کورٹس مز تہ کیس مگر مے ما وون یہ امس کو یہ بس گوس امس اوتر امس ووت یہ کیبنہ مز ام ترٛٲو مے نالس تھپ چیف انجینئرس مے وونمت امہ برونٹھ امس کمپلینٹ گژھان چیف انجینئرس وون مے خدا گواہ نریش یہ کڑن درال یہ کت پہ بہت اتہ ام ہسا کورمت معافی ام تھمت درال مختلف علاقن مز ام مختلف علاقن مز درال تھمت یہ ایجنٹ ام کر 300 نفرن چیف انجینئر بچارس یوتن دستخط کرت
illegal ان تم سپروائزر تمن کڑنون آرڈر واریاہن کڑن آرڈر بیاکھ جماعتہ چن تھومت درال جماعتہ اکھ اتھ 3200 سیزنل سوس رات تہ آویت تمن ریتن ہتھ نوین 30 ساس رۄپیہِ درالن اتہ سہ تہ تمیک ویڈیو تہ وونک بہ کرناو کنٹینیو چیٹلیشن کیا تان گورمنٹس ام یہ ہسا ووت اتہ ترون نالس تب یہ تمام ٹریڈ یونین لیڈرن چھس بہ کران اپیل اے ٹریڈ یونین لیڈرو فاروق خانس سودا بازی چھ کرن کی مے چھ خداے مے چھ تم غریب ملازم یم ونکن منٹ چھ کران موبائلن پہ اس فاروق صاحبس ست تھی تہ روزو حصس مز فاروق احمد خان زانو نا تھی خاندانی بہس نماز گزار تہجد گار مے غریبن ہز ہمدردی بہس ونان کمشنرس ایل جی گورمنٹس فوری طور کر تحقیقات چیف انجینئر کمپلیکسس من 15 وری گئی امس میکنیکل اریگیشنس مز 10 ورین یہ چیف انجینئر تہ شریفس بلیک میل کران اس لیے گورنمنٹ ایل جی کمشنر جل جی تم کور اور آرڈر یہ آرڈر غائب کران امس گئی کمپلینٹ یہ کمپلینٹ کھوان مے کرو چیف انجینئر بہس استدا کران ام درال وونمت بہس استدا کران میڈیا خاص کر میڈیا ارشد میر ہیڈ لائن مے قدر کران یمو یت مے دس تل ات آنیسٹی پہ اڑ ونان مے ماما اڑ کران مے قدر ٹریڈ یونینن مز یہ ہسا مفلس دیانتدار لیڈر راجا مہدین تعمیر نشان تم تہ کڑمت عادلن تم تہ کڑمت ات پتہ یہ آز کت پہ تھی گھان بیرونی نفرن اس کرو سا مسئلہ مت ہسا کرتو یہ گو یہ کرپٹ انسان ایل جی گورنمنٹ گورنل اگر تو ونان کرپشن کھسن سہ وچو امس کرو پراپرٹی ضبط یہ کرانہ پورِ بسان تلہ پمپس تل امس کرو تنخواہ کلکولیشن ام کت اوتر زمین 2.5 کروڑ 2-3 کروڑ روپیہ لگن مکر امس وچو تنخواہ کیا نا خرچ کیا گوس بسلے بہس استدا کران تمام یمو مے ات مز ہمدردی کر یم پریس ریلیز دتک اس لیے کیس کیا گھس بہس ونان چیف انجینئر اریگیشن آنیسٹ یہ تہ کورن بلیک میل ام سن سکنڈل نیری وتہ پہ دچن کوون یہ کیا وجہ 13 ورین 14 ورین رود یہ اتی تو بہس کران تمام شکریہ ایل جی گورنمنٹس کمشنرس یتو صبس سیکٹری ایل جی جل شکتی کمشنر کور اوتر آرڈر بہس ونان ات کرو سا ایکشن فوری طور کرو سا ات ختم ات مافیا ات ہسا اڈمچ ات درال قصہ کرو سا واخر دعوانا وللحمد للہ رب العالمین.